فاروق صاحب کی موت پر ہمیں، فاروق صاحب کے جو ہماری ملاقاتیں ہیں، ان کی یادیں تازہ ہو رہی ہیں۔ اللہ تعالیٰ فاروق نازکی صاحب کو جنت میں جگہ دے۔ جو آیا ہے اس کو جانا ہے، اس میں تو کوئی شک ہی نہیں ہے۔ مگر چند باتیں انسان یاد کرتا ہے جو اچھے لوگوں کی ہے۔ فاروق نازکی صاحب کو جب وہ دلی میں دوردرشن ڈائریکٹر تھے، تو میں اپنی نظمیں ان کو لے کر گیا دکھانے کے لیے۔ تو فاروق صاحب نے مجھے کہا، "غلام نبی، یہ تو اچھی نظمیں ہیں، اس میں کوئی شک نہیں، مگر ژٕ کر سا کٲم، ژٕ لیکھ کٲشِر پٲٹھۍ۔ تہٕ کیٛازِ ژٕ چھُکھ کٲشُر، بیٚیہِ چھِ چانہِ نظمہٕ اَصٕل، ژٕ ہٮ۪کَکھ کٲشرِس منٛز تہِ بہتر لیکھِتھ۔" تو میں نے اس کو کہا کہ ٹھیک ہے، میں کوشش کروں گا، دیکھیے جیسا مالک کو منظور ہوگا تو کریں گے۔ مےٚ چھُ یاد، کینٛہہ دۄہ گٔژھتھٕے گٔے پھر لیٚچھ مےٚ یہِ تازٕ نظم، مٲلہٕ چھُ لوٚگمُت یتھ جہانس، کۭتیاہ یِوان، کۭتیاہ گژھان چھِ ییٚتہِ۔ چھُنہٕ سوران رِنٛدن ہُنٛد یُن تہٕ گژھُن یے۔ رِنٛد چھِ آسان ہر بہارس منٛز۔ کینٛہہ چھِ تس یاد کران صُبحس تہٕ شامس، کینٛژن چھُ یاد کران پانے سُے۔ چھُنہٕ سوران رِنٛدن ہُنٛد یُن تہٕ گژھُن یے۔ رِنٛد چھِ آسان ہر بہارس منٛز۔ اس طرح میری پہلی نظم کشمیری میں، کٲشِر پٲٹھۍ لیٚچھ مےٚ گۄڈٕنِچ نظم۔ پتہٕ گوٚو مےٚ بیٚیہِ اَکہِ لَٹہِ فاروق صٲبَس سۭتۍ مُلاقات، تَمہِ ساتہٕ اوس تٔمۍ میٛٲنۍ نظم بوٗزمٕژ۔ گۄڈٕنِچ نظم سُہ، یِم دۄہ ییٚتہِ لیکھنَے تِم کر پوٗرَے، کیٛازِ چھُکھ سونٛچان ژیر کیٛازِ گوٚو؟ ییٚلہِ یوٚت گژھُن آسہِ تیٚلہِ نی پانَے، پانہٕ نِش چھُ اِنسان بے خبر۔ تو یہ اس نے سنا تھا، تہٕ یہِ اوس أمِس بَڑٕ پسنٛد آمُت۔ تہٕ ییٚلہِ مےٚ سَمکھیو تہٕ مےٚ کٔرٕن واریاہ حوصلہٕ افزٲیی اور شابٲشی دِژٕن، دوٚپُن، "یہِ تھاو ژٕ جٲری۔" تہٕ یِتھ کٔنۍ کٔر مےٚ پَتہٕ اَکھ، خۄدایَن مہربٲنی، یہِ چھُ مےٚ بیٛاکھ اَکھ کِتاب اَکھ پَنٕنۍ تیار کٔرمٕژ ژوٗرِم، یہِ ہسا یہِ یۄس کٲشرِسٕے پٮ۪ٹھ آسہِ۔ یِتھ کٔنۍ دِژ مےٚ فاروق نازکی صٲبَن بَڑٕ حوصلہٕ افزٲیی اور بیٚیہِ کوٚرُن تاکیٖد تہِ، ژٕ کر سا کٲشِر پٲٹھۍ تہِ شٲعری، ژٕ چھُکھ کٲشُر، ژٕ کر کٲشرِ زبٲنۍ آبیٲری۔ لہذا اوس تٔمِس پنٛنِس اَتھ زبٲنۍ سۭتۍ تہِ سٮ۪ٹھاہ لگاو۔ اور فاروق نازکی سُنٛد چھُ مےٚ اَکہِ دۄہ لَٹہِ انٹرویو بوٗزمُت ٹی وی یَس مُتعلِق، ماضی کس مُتعلِق پٔتمِس داستان، اس میں بھی اس نے سچائی سے بیان کیا، کیا تھا ہمارا ماضی اور کتنا اچھا تھا۔ تو جو بھی بات کی اور بے باک سے بولا اس نے۔ تہٕ یِتھ کٔنۍ اوس فاروق نازکی صٲب واریاہ رُت، تہٕ اَسہِ چھُ ناز یِتھٮ۪ن لوٗکَن پٮ۪ٹھ کہِ یِمو پنٛنہِ زبٲنۍ ہٕنٛز یہِ ہسا یہِ خدمت کٔر اور پنٛنٮ۪ن نوجوانَن دِژٕکھ حوصلہٕ افزٲیی، تِمَن برٛونٛہہ کرنہٕ خٲطرٕ کٔرٕکھ ہمیشہِ شابٲشی، یَتھ منٛز بہٕ تہِ اَکھ چھُس۔ لہذا چھِ أسۍ دُعا کران، نیرُن چھُ ہر کٲنٛسہِ، ییٚتہِ چھُنہٕ روزُن کٲنٛسہِ۔ اللہ تعالیٰ کٔرِن فاروق نازکی صٲبَس تہِ جنتَس منٛز جاے اور باقٕے لوٗکَن تہِ دِیِن تِتھَے پٲٹھۍ بے باک بولنُک توفیٖق، بے باک وَننُک توفیٖق، بیٚیہِ کٲشرِس کلچرَس تہٕ زبٲنۍ خدمت کرنُک توفیٖق۔